السلام علیکم جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہیں زیارت شریف حضرت بابا لطف الدین صاحب رحمۃ اللہ علیہ کے یہاں پہ۔ جی، یہ زیارت شریف ہے مقام ہنون پورہ قاضی آباد میں۔ آئیے اب اندر چلتے ہیں زیارت شریف پہ، اب زیارت کرتے ہیں۔ یہاں سے آپ دیکھ سکتے ہو، یہ ہے راستہ اور یہاں سے جا رہا ہے راستہ زیارت شریف کی طرف۔ اللہ اکبر۔ جی، سامنے ہے زیارت شریف، بورڈ بھی لگا ہے یہاں پہ۔ زیارت شریف بابا لطف الدین صاحب رحمۃ اللہ علیہ، مقام ہنون پورہ، قاضی آباد۔ جی، یہ ہے زیارت شریف۔ یا اللہ۔ یہاں سے آپ دیکھ سکتے ہو یہ نظارہ۔ جو دروازے ہیں، یہ ہے پرانے۔ اللہ اکبر۔ جی، یہ ہے زیارت شریف، ماشاءاللہ خوبصورت زیارت شریف ہے اندر سے۔ اللہ اکبر۔ السلام علیکم یا ولی اللہ۔ سلمان وُچھان آسے خواب لاران ڈیوٹھُن۔ آ جناب، کوٚت حض گژھکھ یا مصطفیٰ؟ جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ صلی اللہ علی وعلی آل۔ ووٚن حضرتن پھیرِتھ جواب، وُنہِ نِندرِ چھا میٲنی سہا؟ قتل الحسین بکربلا، جانان چھُم در کربلا۔ صلی اللہ علی محمد وعلی آل محمد۔ رٹتا مانہِ آلِ رسول، ہرگز ژٕ ما روزکھ ملول، روزکھ نہٕ در غم مبتلا، جانان چھُم در کربلا۔ صلی اللہ علی وعلی آل محمد وأصحاب محمد وآل بیت۔ وقت اوکھڑے سکھڑے لنگھ جاندے، گلاں یاد سجناں دیاں رہندیاں نی۔ جدوں ملک الموت آ پائے پھیرا، مہندیاں ہتھاں تے لگیاں رہندیاں۔ شاہ ما پیٚو دوٗر یاد آوُن جدو کل مصیبتاں پیندیاں نیں۔ مسجد ڈھے، مندر ڈھے، ڈاڈھے جو کچھ ڈھیندا، اک بندے دا دل نہ دکھاوے، ربا دلاں وچ رہندا۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ یا نبی، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، یا رسول سلام علیک۔ تیری جب کہ دید ہوگی، جب بھی میری عید ہوگی، اے طبیب جلد آنا، مدنی مدینے والے۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ بھلے نوں سمجھاون آیاں، بہناں تے بھرجائیاں۔ من لے بھلیا ساڈا کہنا، جٹ تے پلا رہیا۔ آل نبی اولاد علی نوں توں کیوں لیکھاں لایا۔ جی الحمدللہ، زیارت مکمل ہو چکی ہے۔ اب ہم نکلتے ہیں گھر کی طرف۔ ویڈیو اچھا لگا تو ویڈیو کو ضرور لائک شیئر کریں۔ چینل پر نئے ہو تو چینل کو ضرور سبسکرائب کرنا۔ ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ۔